سیدِ شباب جنت عرش و زینت قدم دنیا۔ کرنس فلکو پٮ۪ٹھ ملک تحسینا زیت کرنس فلکو پٮ۪ٹھ ملک تحسینا زیت لبہِ دوبارٕ تزئین نافِ زمین حرم ییٚلہِ یٔژ محترم سپُد۔ ییٚلہِ دایہِ سٕنٛدِس خانوادس سُہ ثمرۃ الفؤاد کرِ کرم خالق۔ ییٚلہِ دایہِ سٕنٛدِس خانوادس سُہ ثمرۃ الفؤاد کرِ کرم خالق۔ حضرت زہرا کٔرِو زیارت قبول۔ آمین۔ جناب زہرا کٔرِو یہِ پرُن قبول۔ آمین۔ حضرت زہرا کٔرِن نذرِ عقیدت قبول۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ آمین۔ بیمارن بخشن شفا۔ آمین۔ بیمار دارن بخشن شفا۔ آمین۔ یِمو یہِ نذر کوٚر، یِہُنٛد یہِ نذر کٔرِن پروردگار قبول۔ آمین۔ زہرا کٔرِن یِہُنٛد یہِ نذر قبول۔ آمین۔ خوشنودِ امام زمان بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ دایہِ سٕنٛدِس خانزادس سُہ ثمرۃ الفؤاد کرِ کرم خالق۔ ٲس حورن منٛز قٲبِل، حورا ٲس حورن منٛز قٲبِل۔ جناب زہرا کٔرِو زیارت قبول۔ ٲس حورن منٛز قٲبِل، حورا ٲس حورن منٛز قٲبِل۔ ناو تس لوبا، تس عالم کرِ اعلام، عالم کرِ اعلام۔ ناو تس لوبا، تس عالم ٲس حورن منٛز قٲبِل، حورا ٲس حورن منٛز قٲبِل۔ عالم کرِ اعلام، ناو تس لوبا، تس گژھ سپن قٲبِل زہراس، گژھ سپن قٲبِل۔ چانے سۭتۍ ہیٚیہِ آرام، کھیٚیہِ یُتھ نہٕ ہراس چانے۔ دوٚپنس، گژھ سپن قٲبِل زہراس، گژھ سپن قٲبِل۔ چانے سۭتۍ ہیٚیہِ آرام، کھیٚیہِ یُتھ نہٕ ہراس چانے۔ دپان خلقو، سۄ ٲس حورن منٛز تیٖژ پُر نوٗر، سۄ ٲس حورن منٛز تیٖژ۔ ونمو تسُنٛد احتشام، تسُنٛد احتشام۔ ستارن منٛز زن حوٗر ونمو کیٛاہ تسُنٛد ٲسِس 70,000 قصر دنیا، ٲسِس 70,000 قصر۔ 70,000 حوٗر، بیٚیہِ 70,000 غۄلام۔ 70,000 حوٗر، بیٚیہِ اللهم صل على محمد وآل محمد۔ جناب زہرا کٔرۍتو زیارت قبوٗل۔ ٲسِس 70,000 قصر تٲبیا، ٲسِس 70,000 قصر۔ بیٚیہِ 70,000 غۄلامو، 70,000 حوٗر، بیٚیہِ اللهم صل على محمد وآل محمد۔ محبو بخشس حق تعالیٰ قصر والا، بخشس حق تعالیٰ قصر۔ بیٚین قصرن ہٕنٛز بامو، تمِچ کُرسی بیٚیہِ قصر۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ تمہِ پٮ۪ٹھ ٲس کران نگاہ تُہنٛدِ نوٗرُک۔ یُتھ شبس ماہتمامو بہشتن دِوان ضیا، یُتھ شبس۔ بیٚیہِ سپُن ندا سُہ رضوانس سرور۔ روب روب بیٚین حوٗر قصرن روب روب۔ سپنن زمزمے پرواز۔ طیور جنان خٲلی کٔرِن سرور خٲلی۔ اللهم صل على محمد وآل محمد۔ کیٛاہ کٔرِن؟ گٔنٛڈِن سٲری لباس قلم۔ اللهم صل على محمد وآل محمد۔ پٲرٲیِتھ پیرایے گوناگوٗن، پٲرٲیِتھ پیرایے۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ سپُد حُکُم جبرائیلس، میکائیلس، اسرافیلس۔ بیٚیہِ سپُد حُکُم جبرائیلس، میکائیلس، اللهم صل على محمد۔ تہنیت أنِو بجٲیِو، گٔژھِو مُبارکس حضرتس تہنیت أنِو بجٲیِو۔ اللهم صل على محمد۔ تِمو اوٚن ساس قبیلہٕ ملکن ہمراہ۔ اوٚن ہمراہ۔ اللهم صل على محمد وآل محمد۔ تِمو اوٚن ساس قبیلہٕ ملکن ہمراہ۔ در شمار آیے پرٛٮ۪تھ قبیلہ ساس ساس در شمار۔ اللهم صل على محمد وآل محمد۔ محاسبِ خرد تِہُنٛد جمع دی ابد، بوٗزِتھ سورُے مفرد منہایی۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کرنو زیارت قبول۔ آمین۔ جناب زہرا کرنو پرُن قبول۔ آمین۔ حاجت مندن ہٕنٛدۍ حاجات روا۔ آمین۔ شانِ محمد وآل محمد اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دس بہٕ دعا چھُ یہِ ذٲکِر سپدان۔ وۄنۍ کھڑٕ مشیمے طبا فکرِ ہُنٛد مولوٗدا حسنا۔ دپان بہٕ کرٕ عرق ریزی پانس، کیازِ مےٚ ہسا پیوٚو اکھ اصل مولوٗد یاد۔ مےٚ ہسا پیوٚو پاک مولوٗد یاد۔ ییٚلہِ أمِس مولوٗدس پٮ۪ٹھ نظر ترٛٲو، اللهم صل على محمد وآل محمد۔ أمِس مولوٗد سٕنٛدِ وِزِ کرنس ملکو فلکو پٮ۪ٹھٕ زیہ زیہ تہٕ تحسینا۔ مرحبا، مرحبا ٲسۍ کران ملک فلکن پٮ۪ٹھ، یِم پروردگارن سبع سماوات ارض خلق کٔرۍ، یِم ستھ آسمان خلق کٔرۍ۔ دپان امہِ وِزِ ٲسۍ پرٛٮ۪تھ کانٛہہ ملک پنٕنۍ ذِکِر ترٲوِتھ صرف یہِ اکھ ذِکِر کران، پرٛٮ۪تھ کانٛہہ اوس رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ خٲطرٕ وَنان، مرحبا، مرحبا۔ کیٛازِ؟ آز ہسا سوٗزُکھ رسول عربی صلی اللہ علیہ وآلہ وسلمس پتہٕ دُنیاہس منٛز امام حسین۔ اللهم صل على محمد وآل محمد۔ دپان ییٚلہِ وقتِ میمنتِ توأم نزدیٖک آو، وۄنۍ دُنیا یِنُک وقت امیر الامام حسین علیہ السلام سُنٛد نزدیٖک آو، دپان امہِ دۄہ ہسا لوٚگ دُنیاہس دُبارٕ زیٖنت۔ اکھ زیٖنت ٲسٕس تمہِ دۄہ دُبارٕ دُنیاہس لٔجمٕژ، ییٚمہِ دۄہ بدُنیا اوس آمُت مولوٗدِ کعبہ جناب علی۔ دوٚیمہِ لٹہِ یۄس دُنیاہس زیٖنت لٔج، سۄ لٔبٕن تَمے دۄہ، ییٚمہِ دۄہ بدُنیا آو امام حسین۔ وقت نزدیٖک، پروردگارن کوٚر امر کٔمِس؟ لوباہس۔ لوبا ٲس اکھ حوٗر، طرفۃ العین۔ بہتریٖن حوٗر چھِ یِوان ماننہٕ، یۄس طرفۃ البجہِ أچھ واتہِ۔ یہِ ٲس ساروی یِمو حوٗرو منٛزٕ بہتریٖن حوٗر، ییٚمِس لوبا وَنان ٲسۍ۔ أمِس آو امر کیٛاہ؟ دوٚپہَس، ژٕ گژھ، ژےٚ چھُے داے بَنُن جناب فاطمہ۔ ژےٚ چھُے کنیٖز بَنُن، ژےٚ چھے خٲطِر دٲری کَرٕنۍ، ژےٚ چھے سَنٛز کَرٕنۍ۔ کیٛاہ؟ امام حسینَس چھُ بدُنیا یُن۔ گژھ خٲطِر دٲری خٲطرٕ جناب فاطمہ۔ اللهم صل على محمد وآل محمد۔ لگے وَنان، یُتھُے أمِس یُن اوس لوباہَس، مےٚ ہسا پیوٚو گۄڈٕ مرتبہٕ أمِس لوبا سُنٛد۔ أمِس کیٛاہ شان اوس؟ ٲسِس 70,000 قصر تعبیہ۔ جنتس منٛز 70,000 مکان أمِس پنٕنۍ، 70,000 حوٗر، 70,000 غلام تابع أمِس لوباہس جنتس منٛز۔ یِم 70,000 حوٗر أمِس تابع، یِم 70,000 غلام أمِس تابع، تِہنٛدٮ۪ن غلامن ہُنٛد قصر مکان، تِہُنٛد پَش، یَتھ منٛز یہِ پانہٕ روزان چھُ، تَمِچ اوس سُہ برٛانٛد آسان۔ دَپان، ییٚلہِ یہِ پنٛنِس اَتھ برٛانٛدَس پٮ۪ٹھ نیران چھُ جنتہٕ کِس، پنٛنِس مکان کِس اَتھ جنتہٕ کِس برٛانٛدَس پٮ۪ٹھ نیران چھِ، بہشتن دِوان ضیا یِتھ شبس ماہ تمام۔ دَپان، تِتھ کٔنۍ چھِ پرٛزلان آسان، ییٚلہِ پنٛنِس اَتھ برٛانٛدَس پٮ۪ٹھ نیران چھُ یہِ لوبا، اَتھ جنتَس منٛز ییٚلہِ نیران، یِمَن باقیَن مکانَن، باقی 70,000 مکان یِم چھِ، یِمَن چھُ باسان، آفتاب چھُ آز لوبا سٕنٛدِ برٛانٛدٕ پٮ۪ٹھٕ پرٛزلان۔ یہِ نہٕ آفتاب آسان پرٛزلان، بلکہِ یہِ آسان پرٛزلان أمِس لوبا سُنٛد رویہِ پاک۔ دَپان، بیٚیہِ سَپُد نِدا رضوانَس سروش بِہِن حوٗرٕ قصرن روبرو۔ بیٚیہِ سَپُد کٔمِس؟ جنتہٕ کِس سردار یُس اَتہِ آبِ دربان چھُ، أمِس ووٚن۔ یِمن یِم تہِ جنتس منٛز دربان چھِ، یِہُنٛد یُس پروردگارن منتخب چھُ کوٚرمُت، یِہُنٛد بادشاہ۔ یِمن کوٚر، أمِس کوٚرُن علم۔ کیٛاہ؟ دوٚپنکھ، یِمن وَن حوٗرن سٲری نیٖرِو پننیو پننیو مکانو نٮ۪بر۔ یِم بِہِن مکانن نیٚبرٕ کنہِ۔ کیٛاہ کٔرِن؟ گٔنٛڈِن سٲری لباس۔ یِمن وَن پرٛٮ۪تھ أکِس حوٗرِ، ییٖژاہ تہِ حوٗرٕ جنتس منٛز چھِ، پرٛٮ۪تھ أکِس وَن، آز لٲگِو سٲری نوٚو لباس۔ مگر لباس گژھِ یُتھ آسُن، جنتس منٛز یُس أکِس حوٗرِ لباس آسہِ، سُہ گژھِ نہٕ پوٗرٕ جنتس منٛز بیٚیِس حوٗرِ آسُن۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کرنو زیارت قبول۔ حضرت زہرا کرنو پرُن قبول۔ بابا جبرائیل پرو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على جبرائیلس، میکائیلس، اسرافیلس، کیٛاہ؟ تۄہہِ روٗزِو تیار، تۄہہِ چھُو مُبارکس گژھُن جناب رسول۔ مگر یُتھُے نیٖرِو، یہِ نہ تنہا نیٖرِو، پرٛٮ۪تھ کانٛہہ گژھیو ساس ساس قبیٖلہٕ آسُن۔ أکِس أکِس گژھیو آسُن ساس ساس قبیٖلہٕ سۭتۍ۔ ییٚلہِ یہِ رٲوی دَپان، ییٚلہِ ہسا درٛاے میکائیل، جبرائیل، اسرافیل مُبارکس رسول نازنین صلی اللہ علیہ وآلہ وسلم، تِمو تُل ساس ساس قبیٖلہٕ سۭتۍ۔ مگر کوٗتاہ قبیٖلہٕ اوس؟ پرٛٮ۪تھ قبیٖلہ ساس ساس در شمار آیہِ۔ اکھ قبیٖلہٕ نہٕ کینٛہہ، أکِس ٲسۍ ساس قبیٖلہٕ سۭتۍ، پرٛٮ۪تھ قبیٖلہٕ اوس ساس ساس ملکن ہُنٛد شمار۔ اللهم صل على محمد وآل محمد۔ محاسبِ خرد، تِہُنٛد جمع دی ابد۔ دپان حساب کرن وٲلِس ووٚنُکھ، ژٕ کر حساب۔ ہے، تَل سا حساب کر، کۭتیاہ ملک ؤتھۍ زیارتس تَمہِ دۄہ، ییٚمہِ دۄہ آو بدُنیا امام حسین علیہ السلام۔ دپان ییٚلہِ ہسا مےٚ حساب کوٚر، اَتہِ کیٛاہ باسیو؟ مفرد منہائی۔ اَتہِ باسے مےٚ آڈ نمبر۔ میتھ چھُ اَسہِ پوٚرمُت، نہ، آڈ نمبر تہٕ اِوٕن نمبر۔ آڈ نمبر کُس کُس چھُ؟ اکھ، اکھ پتہٕ ترٛےٚ، ترٛےٚ پتہٕ پانٛژھ، پانٛژھ پتہٕ ستھ، ستھ پتہٕ نو پتہٕ، توجہ چھا؟ دپان مےٚ وٕچھ کتہِ تام، گۄڈٕنیُک وٕچھُم، پتہٕ وٕچھُم بڑا، مگر آڈ نمبر۔ اکہِ پٮ۪ٹھ ترٛےٚ، ترٛےٚ پٮ۪ٹھ پانٛژھ، پانٛژھ پٮ۪ٹھ ستھ، ستھ پٮ۪ٹھ نو، نو پٮ۪ٹھ 10، 10 پٮ۪ٹھ 13، 13 پٮ۪ٹھ 15۔ مےٚ ہسا وٕچھ یِتھَے کٔنۍ گرٛنٛد بڑا، مےٚ باسیو مفرد منہائی، مےٚ باسیو ابتدا گرٛنٛد آیم، مگر ییٚلہِ پتھ کُن باسیو، اَتہِ باسیو اَمہِ پتہٕ چھَم نہٕ گرٛنٛد یِوان کِہیٖنۍ۔ اللهم صل على محمد وآل محمد۔ جناب زہرا کٔرِو زیارت قبول۔ آمین۔ حضرت زہرا کٔرِو پرُن قبول۔ آمین۔ مشہوٗر امام زمان پرو بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دوٚیِم دٲیرٕ تھاوو بہٕ ہُشار منظوٗر۔ بر شان حسین کربلا علیہ الصلوۃ والسلام بلند تر صلوات۔ اللهم صل على محمد وآل محمد۔ بیاکھ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ موے ووس گر شاہ سُنٛد لوبان۔ آنا لٔجِس نہٕ تٲر۔ اللهم صل على محمد وآل محمد۔ ووس گر شاہ سُنٛد لوبان۔ آنا لٔجِس نہٕ تٲر۔ اللهم صل على محمد وآل محمد۔ طرفا تُلان عینا سحورول۔ اللهم صل على محمد وآل محمد۔ وٕچھ ییٚلہِ فاطمہ زہراس، مرحبا۔ چھِ ییٚلہِ فاطمہ زہراہس مرحبا کٔرِتھ سلام دٔپِتھ۔ حالس منٛز چھم یا زہرا کتھ حالس منٛز۔ یا زہرا، کتھ حظ حالس منٛز چھم؟ دپان ییٚلہِ لوبا وٲژ در خدمتِ جناب زہرا سلام اللہ علیہا، سلام کرنس، مرحبا ٲسٕس کران۔ پرٛژھنس، یا زہرا، احوال پنُن ؤنِو مےٚ۔ ییٚلہِ حضرت زہراہس نظر پیٚیہِ أمِس پٮ۪ٹھ، لوباہس پٮ۪ٹھ نظر پیٚیہِ، فرمووُس، بخار فِکرن اما گٔیے۔ جاہ و حشم وٕچھِتھ تُہُنٛد جاہ و۔ جناب زہرا چھِ ونان بخیر، مگر فِکرن منٛز گٔے حضرت زہرا۔ کیازِ؟ ییٚلہِ أمۍ شان و شوکت وٕچھ أمِس لوبا سُنٛد، فرمووُس، بخار فِکرن اما گٔیے۔ جاہ و حشم وٕچھِتھ تُہُنٛد جاہ و۔ ییٚلہِ جناب زہرا وٕچھ نا لوبا سُنٛد جاہ و حشم، فِکرن منٛز گٔے فاطمہ زہرا سلام اللہ علیہا۔ عزادارو، شان وٕچھُن، أمِس وٕچھُن غلام سیوٚد، أمِس وٕچھُن جنتُک لباس تن۔ عزادارو، أمِس وٕچھُن کم کم نورانی شخصیت واسے سۭتۍ۔ ییٚلہِ جناب زہراہس نظر پیٚیہِ، دوٚپُن، بانو، ٲس یتھ مسندس دید بیہان۔ جناب زہراہس پیٚیہِ یاد کۄس؟ حضرت زہراہس پیٚیہِ یاد پنٕنۍ دید، حضرت خدیجہ کبریٰ۔ أمِس پیٚیہِ پنٕنۍ دید ہُنٛد مسند یاد۔ ٲس یتھ مسندس دید بیہان، مشہوٗر در جہان، سُہ مشہوٗر۔ ییٚلہِ حضرت زہراہس نظر پیٚیہِ، یہِ چھِ ودان۔ جناب زہراہس ژَجہِ باکھ نیٖرِتھ۔ أمِس پیٚیہِ پنٕنۍ دید یاد۔ ٲس یتھ مسندس دید بیہان در جہان، سُہ مشہوٗر۔ حضرت زہرا چھےٚ نا ژھرے زٔمیٖنہِ پٮ۪ٹھ بِہِتھ۔ جناب زہرا چھےٚ نا ژھرے زٔمیٖنہِ پٮ۪ٹھ بِہِتھ۔ ییٚلہِ یاد پیوٚس نا أمۍ سُنٛد مرتبہٕ وٕچھِتھ، أمِس ییٚلہِ دید پیٚیہِ یاد، دوٚپُن، یَتھ مسندس میٛٲنۍ دید بیٚہوان ٲس، سُہ اوس مشہوٗر در جہان۔ کَتہِ یِم سۄ پادشاہ باے میٛٲنۍ از کَتہِ؟ عزادارو، یا مٲلِک لیکھنو جناب فاطمہ زہرا، حضرت زہرا۔ ٲس یتھ عباس نندس دید بیان درگاہن سومبر چھُ۔ از کتہِ یِیَم سۄ پادشاہ باے میٲنۍ، از کتہِ میانہِ دٮ۪دِ یار، میانہِ دٮ۪دِ پادشاہ باے اوس، میانہِ دٮ۪دِ ہُنٛد مسند دۄن جہانن۔ آسیا عزادارو، اے عالمٕچ پادشاہ بایا چھِ جناب زہرا۔ مگر ییٚلہِ وٕچھان چھِ نا، حضرت زہرا دپان، بہٕ چھَس فقیٖر باے۔ جناب زہرا آلو دِوان۔ آسیت مسندس دید بیان سومبر چھُ۔ از کتہِ یِیَم سۄ پادشاہ باے میٲنۍ، از کتہِ۔ مٲلِک لٔگۍ نو جناب زہرا عزادارو۔ حضرت زہرا چھِنہ صدا دِوان، بدُنیا چھُ یُن امام حسین علیہ السلامس، بدُنیا چھُ یُن مظلوم کربلاہس۔ حضرت زہرا ہن ییٚلہِ باکھ لٲگ، دوٚپُن، میٲنۍ بادشاہ باے کتہِ یی آز؟ سۄ یی آز نہٕ، کیازِ چھَس فقیٖر بایا۔ منٛگہٕ کس خۄدایا، چھَس فقیٖر بایا۔ منٛگہٕ کس۔ حضرت زہرا چھےٚ فریاد دِوان۔ چھَس فقیٖر بایا۔ منٛگہٕ کس۔ بہٕ کٔمِس منٛگہٕ؟ مےٚ کُس پَزِ؟ مےٚ نَے پَزٲنی کانٛہہ۔ ودان ٲس، ہے، یَتھ مجلِس منٛز چھِ نا کورِ وٲلۍ۔ عزادارو، ییٚلہِ نہٕ پھیران رسول عربی، چھَس فقیٖر بایا۔ منٛگہٕ کس۔ آے بالو، ؤلِو وٕنکٮ۪س آسہِ تاجدار جناب، وٕنکٮ۪س آسہِ حضرت زہرا آلو، عزادارو۔ آسیت مسندس دید بیان در جہان سومبر چھُ۔ سۄ بادشاہ باے میٲنۍ از کتہِ۔ اکھ اکھ کورِ مول گٔے دپان بانو، چھَس فقیٖر بایا۔ منٛگہٕ کس۔ بادشاہ باے حضرت زہرا، عالمٕچ بادشاہ باے جناب زہرا، مگر ونان بہٕ چھَس فقیٖر باے۔ چھَس فقیٖر باے۔ چھَس فقیٖر پایہِ۔ چھَس فقیٖر پایہِ۔ چھَس فقیٖر۔ کٔمِس وَنہِ حضرت زہرا؟ کٔمِس کَرِ آلو جناب زہرا؟ خدایا شفیع یا جناب زہرا، یَتھ حاجات، حاجات تھاو روا، یَتھ مجلس منٛز چھِ بیمار، معبودا، چھُٹکت پہلو جناب فاطمہ زہرا سُنٛد۔ یِم تہِ بیمار بیمار، خدایا تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ حاجات کَرِ آلو جناب زہرا سے۔ چھَس فقیٖر پایہِ۔ یہِ وٕچھان أمِس جنتُک لباس لٲگِتھ، مگر دَپان، بہٕ چھَس میٚژِ پٮ۪ٹھ بِہِتھ، مےٚ حُسینَس بہٕ دُنیا، مےٚ ترٛیشٲنِس بہٕ دُنیا یوت چھُ، مےٚ بے کسَس بہٕ دُنیا یوت چھُ۔ مسندس یاد بیان۔ کیٛاہ چھُ خالقن ہبہٕ کوٚرمُت حضرت زہراہس؟ ییٚلہِ تٔمۍ لولوہس نظر ترٛٲو، جناب زہراہن ترٛٲو باغ۔ کیٛازِ ترٛٲوٕن باغ؟ عزادارو، میٚژِ پٮ۪ٹھ چھےٚ نا جناب زہرا؟ أمِس ما آسہِ یاد پیوٚمُت کیٛاہ؟ کیٛاہ أمِس ما آسہِ حضرت زینب یاد پیوٚمُت؟ أمِس ما آسہِ امام حسین یاد پیوٚمُت؟ أمِس ما آسہِ تِہنٛدۍ یاد پیوٚمُت؟ أمۍ کوٚر آلو۔ کیٛاہ آلو آسن کوٚرمُت؟ چھَس فقیٖر بایو۔ جناب زہرا ونان، وۄنۍ کٔمِس منٛگہٕ؟ مےٚ نے وُنہِ کٕہٕنۍ دِنہٕ، مےٚ نے پژان تہِ چھُنہٕ کانٛہہ، مےٚ اورٕ پامہٕ دِوان چھے، بابن کٔمِس چھکھ حوالہٕ کٔرمٕژ؟ دپان اوس پانو، چھَس فقیٖر بایو۔ مٲلِک لٔگمٕژ چھِ حضرت زہرا۔ ییٚلہِ حضرت زہرا آلو دیُت، دوٚپُن، بہٕ کٔمِس منٛگہٕ؟ مےٚ پَزِ نہٕ وۄزُم تہِ کانٛہہ، نہ دِیَم کانٛہہ۔ مےٚ چھُ آبانو، چھَس فقیٖر حضرت زہرا۔ مٲلِک لٔگنو جناب زہرا، بس تۄہہِ ووٚنوُ سٮ۪ٹھاہ، نفع دیٖنو جناب زہرا۔ ییٚلہِ حضرت زہراہن ووٚن، بہٕ کٔمِس منٛگہٕ؟ مےٚ نے ووٚژھُم تہِ نہٕ۔ ہے، بہٕ وَنَے ژےٚ۔ ہے، دادا، ہے، چھا کٲنٛسہِ حاجتہ؟ ؤلِو ترٛاوو نا جناب زہراہس برٛونٛہہ کَنہِ۔ وٕنکٮ۪س چھَنا تاجدار حضرت زہرا۔ أسۍ ہا ترٛاووس پنٕنۍ پنٕنۍ مُشکِل۔ خۄدایا، شفیع چھُے چھۄکرس محروم جناب زہرا سُنٛد۔ یَس یہِ حاجات، تسٕنٛدۍ حاجات تھاو روا۔ زَنہٕ مردن منٛز یِمو یہِ التماس کوٚرمُت، زَنہٕ کانٛہہ التماس چھُ دِوان۔ خۄدایا، وسیلہٕ در چھِ آہُ ناو جناب فاطمہ زہرا سُنٛد۔ تِہِنٛدۍ نام بنام حاجات اَن روا۔ بیمارن بخش شفا۔ بیمار دارن بخش شفا۔ آسیت مسندس یاد بیان سُہ مشہوٗر۔ ییٚلہِ لولوہس نظر پیٚیہِ حضرت زہرا سٕنٛدِس رویس پٮ۪ٹھ، اَتہِ وٕچھِن جناب زہرا باغ کُس زار زار وَنان۔ حضرت زہرا آلو کران، چھَس فقیٖر بایو۔ جناب زہرا آلو دِوان، بہٕ کٔمِس دَپہٕ؟ مےٚ نے پَژھی نہٕ کانٛہہ، مےٚ نے وۄزُم تہِ یی نہٕ کانٛہہ، مےٚ نے رَژھا تہِ کانٛہہ دِیہِ نہٕ۔ ییٚلہِ دَپان یہِ خالق أمۍ آلوٕے یوت کوٚر جناب زہرا، دَپان پروردگارَس گوٚو نہٕ برداش۔ حضرت زہرا وَدیٛا، جناب زہرا سَجا باغ، برداش کوٚر نہٕ خالقَن۔ تانۍ اَکھ حوٗرا کَلہِ چے نوٗرا، ہٮ۪تھ رٲژ توٚتُے تٔمی عالم۔ دَپان پروردگارَن کوٚر اَمر بیٚیِس حوٗرِ، ہے جلدی گژھ، جنتُک قٲلیٖن تُل۔ یہِ جناب زہرا ہس نِش۔ گرِ جے نوٗرا یَتھ روز توٚتُے تٔمی آو۔ دَپان، أمۍ تُل اَکھ جنتُک لباس، یہِ فرش، یہِ تُلُن، ترٛووُن جناب زہراہَس۔ ییٚلہِ برٛونٛہہ کَنہِ ترٛوونَس، حضرت زہراہَس کوٚرُن فرش تہٕ بیٖٹھ روباہ تہٕ ڈیٖشِتھ حضرت فاطمہ گٔے شاد۔ دَپان، آرام کوٚر جناب زہراہَن، ییٚلہِ وُچھ فرش آو، اَتھ پٮ۪ٹھ بیٖٹھ روباہ، ذرا قرار ہیوٚتُن۔ تِتھَے سپُد پھۄلوُن گرِ ظہوٗر نوٗرِ الٰہ۔ شاہ حسین زن برجِ حملہٕ منٛز مہرِ تابان۔ دَپان، یِتھ کٔنۍ زوٗن پرٛزناوان چھِ، یِتھ کٔنۍ زوٗن نُمایاں گژھان چھِ، دَپان، زن برجِ حملہٕ منٛز اکھ زوٗن ظٲہِر گٔے۔ کُس؟ مظلوٗم۔ تانۍ سپُد پھۄلوُن گرِ ظہوٗر نوٗرِ الٰہ۔ ییٚلہِ امام حسین آو دُنیا، تانۍ ملک ہٮ۪تھ ووت شہپر۔ دَپہِ، یا پیغمبر مُبارک، خۄدا چھُ تکرام۔ تانۍ ووت شہپر حضرت جبرائیل۔ دوٚپنَس، یا رسول اللہ، مُبارک چھُ خالق خۄدا۔ کیٛاہ چھُ وَنان؟ یا رسول، یا رسول صلی اللہ علیہ وآلہ وسلم، کوٚرُو خالقن یی اعلان۔ کیٛاہ؟ خالقن سوٗزٕے امر۔ گۄڈٕ ووٚنُے مُبارک، مگر دوٚیِم چیٖز ووٚنُے۔ کیٛاہ؟ کیٛاہ ووٚنُے؟ کٔرۍزٮ۪س حسین ناو، اسمِ خاص مےٚ کوٚرُس پانہٕ۔ یا رسول، أمِس حض سوٗزٕے خالقن ناو تہِ کیٛاہ؟ أمِس حض چھُے حسین ناو۔ أمِس حض تھٲوِو حسین ناو، یہِ حض چھُے خالقن أمِس پانَے ناو کوٚرمُت۔ عزادارو، ییٚلہِ أمۍ بوٗز امام حسینن ناو، مگر حضرت جبرائیل کھوٚت واپس، ولیکن ملک یِنۍ تہٕ گژھٕنۍ۔ ملکن ہٕنٛز دگ وسٕنۍ تہٕ کھسٕنۍ۔ ییٚلہِ شہپر واپس کھسان، یہِ ووت ژوٗرمِس فلکس پٮ۪ٹھ۔ اتہِ اوس سلسٲیل ملکہ، تٔمِس ٲسۍ خالقن پرٕ عطا کٔرمٕتۍ۔ مگر اکہِ دۄہ ترٛایَن پنٕنۍ پر یَلہٕ، مشرق و مغربس کریون ساے۔ ییٚلہِ ساے کریون، أمِس گوٚو گُمان، مےٚ کوٚر نٮ۪صفس عالمس ساے پٮ۪ٹھٕ۔ خالقس چھُ ژۄن طرفن، مےٚ کوٚر دۄن طرفن ساے۔ دپان، ییٚلہِ یُتُے یوت خیال کوٚرُن، یُتُے یوت سوٗنٛچُن، مےٚ کوٚر دۄن ساے، پروردگارس گوٚو نہٕ برداشت أمۍ سُنٛد کینٛہہ۔ دوٚپُن، أمۍ ملکس، دارِ دریا، خۄشکس پٮ۪ٹھ تہِ چھِ خالقس حکوٗمت، أدرِس پٮ۪ٹھ تہِ چھِ خالقس حکوٗمت۔ البتہ مےٚ تہِ نٮ۪صفا ترٛایہِ کوٚر، یُتُے یوت گُمان گوٚو سا۔ دپان، ییٚلہِ یہِ گُمان گوٚس، أمِس پیٚیہِ پرے دٔزِتھ۔ ژوٗرمِس فلکس پٮ۪ٹھ پیوٚو، پرے چھِ سۄ دٔزِتھ پٮ۪وان۔ ییٚلہِ نہٕ وۄنۍ ؤتھِتھ ہٮ۪کان کِہیٖنۍ، وۄنۍ چھُنہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ ییٚلہِ حضرت جبرائیل اَتھ ژوٗرمِس آسمانس پٮ۪ٹھ ووت، ژوٗرمِس فلکس پٮ۪ٹھ ووت، اَتہِ وُچھُن یہِ جبرائیل، سلسٲیلس پیٚیہِ نظر جبرائیلس پٮ۪ٹھ، أمۍ کوٚر أمِس آلو، اے اخی، اے جبرائیل، اے میانہِ بایہِ، تَلے یور یہِ۔ حضرت جبرائیل گوٚو نزدیٖک، دوٚپنَس، خیر چھا؟ دوٚپنَس، مےٚ وَن، گٔے ما قیامت برپا؟ تِکیٛازِ چھُ فرشہِ پٮ۪ٹھٕ عرشس تام شورِ غوغا، چھِ ملک وسان تہٕ کھسان۔ مےٚ وَن، ملک کیٛازِ آز وسان تہٕ کھسان؟ آز ما گٔے قیامت برپا؟ قیامت آیا؟ دوٚپنَس، نہ، قیامت نہ آیہِ نہٕ۔ تیٚلہِ آز سپُد حواسے خمسے جمع۔ آز ہا گٔے پانٛژھ چیٖز دُنیاہَس منٛز مُکمل۔ آز پنجتن میٖلۍ منٛز دُنیا۔ آز ہا گٔے پنجتن مُکمل دُنیاہَس منٛز۔ آز ہا کوٚر خالقن رسول عربی صلی اللہ علیہ وآلہ وسلمس حسین عطا۔ حسین آو پتہٕ دُنیا۔ حسین آو گوٚو دُنیاہَس منٛز، آو مظلوٗمِ کربلا۔ دوٚپنَس، ہے، اخی، میانہِ بایہِ، کَرَکھ نا اَکھ کٲم۔ کیٛاہ؟ دوٚپنَس، مےٚ تہِ تُلَکھ نا پانَس سۭتۍ۔ ژٕ کوٚت نِمَتھ؟ دوٚپنَس، مےٚ چھُ بوٗزمُت حسینَس چھُ واریاہ درجہِ۔ امام حسینَس چھُ واریاہ درجہِ۔ مےٚ نِکھ نا پانَس سۭتۍ۔ خالقن آسہِ تعلیٖم کٔرمٕژ حسین سٕنٛز، یِمن پانٛژن اسمن منٛز۔ تَتھ منٛز حظ چھُ حسین خالقن اَتھ بوٗزمُت۔ مےٚ نِکھ نا، بہٕ تہِ گژھٕ ہا اور، بہٕ تھاوَن رسول عربیَس یِہوٚے حسین وسیٖلہٕ۔ ییٚلہِ تُلُن سۭتۍ گوٚو تاجدارِ کائناتَس نِش۔ ییٚلہِ جبرائیل گوٚو رسول عربی صلی اللہ علیہ وآلہ وسلمس آگاہ، مےٚ چھُ عرض۔ کیٛاہ؟ دوٚپنَس، یہِ چھُم سلسٲیِل ملک سۭتۍ۔ أمِس چھِ پر دٔزِتھ پیٚمٕتۍ۔ أمۍ کٔرٕم عرضی، دوٚپُن، مےٚ دِتو رسولِ خۄدایَس نِش۔ ییٚلہِ قصے سلسٲیِل ووٚننَس سراپایہِ، سورُے قصے سلسٲیِل ووٚننَس، دوٚپنَس، اَنُن سلسٲیِل یور۔ ییٚلہِ سلسٲیِل نزدیٖک اوٚنُن، اَمہِ وِزِ اوس مجلِس منٛز امام حسین۔ امام حسین اوس مجلِس منٛز۔ دَپان رسول نازنیٖنَن کیٛاہ کوٚر؟ أمۍ أمۍ تُل اَدٕ تُلہِ اَتھَن پٮ۪ٹھ تَس معصوٗمَس رسولِ خۄدا۔ اِمام حُسینَن تُل مَنٛزٕ پٮ۪ٹھٕ تھوٚد، ییٚلہِ تھوٚد تُلُن، اَدٕ تُلہِ اَتھَن پٮ۪ٹھ معصوٗمَس رسولِ خۄدا۔ اَدٕ تُلہِ اَتھَن پٮ۪ٹھ تَس اِمام حُسین تُلُن، اِمام حُسین تُلُن، اَدٕ تُلہِ اَتھَن پٮ۪ٹھ تَس۔ ؤلِو عزادارو، أسۍ تہِ تھاوون وسیلہٕ در یِہوٚے اِمام حُسین۔ ییٚلہِ اَتھَن پٮ۪ٹھ تُل، ییٚلہِ رسولِ عربی یَن تُل، خۄدایا، شفیع چھُ یِہوٚے اِمام حُسین، یَس یہِ حاجات، تَس سٕنٛدۍ حاجات تھاو روا۔ اَکھ اَکھ تُلہِ نَرِ، اَدٕ تُلہِ اَتھَن پٮ۪ٹھ تَس۔ ییٚلہِ اَتھَن پٮ۪ٹھ تُلُن، کیٛاہ ووٚنُن، کیٛاہ ووٚنُن؟ خۄدایا، شفیع، یہِ شہیٖدِ کربلا ہے، دَپہِ خۄدایا۔ دَپہِ خۄدایا۔ اَدٕ تُلہِ اَتھَن پٮ۪ٹھ رسولِ خۄدا، اَدٕ تُلہِ اَتھَن پٮ۪ٹھ تَس۔ دَپہِ خۄدایا، اَتھَن پٮ۪ٹھ روٚٹُن۔ دوٚپنَس، خۄدایا، چھُے شفیع، یہِ شہیٖدِ کربلا ہے۔ بس عزادارو، وُنہِ ما چھُ کربلا گوٚمُت، وُنہِ چھُ آمُت بدُنیا اِمام حُسین۔ أمی چھُ وسیلہٕ در تھاوان مظلوٗمِ کربلاہَس۔ ییٚلہِ اَتھَن پٮ۪ٹھ چھُنہ اِمام حُسین رسولِ نازنیٖنَس، أمِس پیوٚو یاد کیٛاہ؟ دوٚپنَس، کۄکرو، نیرکھ ما میٲنی پٲٹھۍ۔ حلال خانہ اَتھَن پٮ۪ٹھ ہٮ۪تھ اَلہٕ۔ میٲنی پٲٹھۍ نیرکھ نہٕ اَتھَن کٮ۪تھ، نیرکھ ما میٲنی پٲٹھۍ اَتھَن پٮ۪ٹھ ہٮ۪تھ اَلہٕ۔ اکھ دۄہ واتہِ، ژٕ تہِ نیرکھ یِتھے پٲٹھۍ۔ تریشہِ بۄچھِ ہتِس آسی پرٛاوان۔ آ پوٚدرو، سُہ ساتھ کیٛاہ گُزرِ۔ امام حسین چھُ آلو دِوان، میانہِ پوٚترو، سُہ ساتھ کیٛاہ گُزرِ؟ آ پوٚدرو گُزرِ۔ سادس برونٛٹھ کُن گژھان، ییٚلہِ تریش منٛگنہِ سادس برونٛٹھ کُن۔ میانہِ پوٚترٕ، ییٚلہِ سادس برونٛٹھ کُن گژھکھ، سُہ ساتھ کیٛاہ گُزرِ، سُہ ساتھ کیٛاہ آسہِ؟ آ پوٚترو گُزرِ۔ ییٚلہِ تریش منٛگنہِ سادس برونٛٹھ کُن۔ ییٚلہِ سادس برونٛٹھ کُن گژھکھ، کیٛاہ وَنس؟ دَپس سادو، بیار سادو، بنو چمہا، یِہوٚے قطرہ، بنو چمہا، چاو تنہٕ یو۔ بنو چمہا، چاو تنہٕ یو۔ پتہٕ ہم مےٚ نایہِ زن پانٛژھ۔ دَپان ییٚلہِ امام حسینن پنُن لولہٕ گوٚبُر کوٚڑ، علی اصغر کوٚڑ، دوٚپنس، سادٕ، اگر مےٚ نہٕ پژکھ نہٕ، اگر نہٕ مےٚ تریش دِکھ، مگر ییٚمہِ معصوٗمن کیٛاہ کوٚرُے؟ أمِس معصوٗمس دِکھ نا تریش، أمِس اصغرس دِکھ نا تریش۔ یہِ چھُ وصیت کران، یہِ چھُ امام حسینس وصیت کران۔ جناب رسول خدا کر، وُنہِ چھُ اتھن پٮ۪ٹھٕے امام حسین۔ ییٚلہِ امام حسینس ونان، میانہِ خٲطرٕ اکھ دۄہا واتی ژےٚ تہِ، ژٕ تہِ نیرکھ علی اصغر ہیوٗ۔ ژٕ آسس ونان، دپس بہٕ کیٛاہ ونہٕ؟ مگر أمِس علی اصغرس دِیِو نا تریش۔ تورٕ کیٛاہ کرے؟ تورٕ روٗس مس، تریشہِ کَتہِ دِنے کیٛاہ؟ اورٕ نَے میون کِہیٖنۍ۔ آ میانہِ پوٚترٕ، گٔژھی تھٔر تمام، تتھ کانس تمام۔ آسہٕ ہم نہٕ ہٮ۪کان، آسنَے سوٗرمٕتۍ ترٛام۔ تس کِتھ پٲٹھۍ کڑہم؟ میانہِ پوٚترٕ، ژےٚ آسی علی اکبرن خم کوٚرمُت، ژےٚ آسی حضرت عباس سُنٛد مردن خم کوٚرمُت۔ میانہِ بایہِ پوٚترٕ، ژٕ ہٮ۪ککھ نہٕ کٔڑتھٕے علی اصغرس کِہیٖنۍ، کیٛازِ ژےٚ ڈۄبیومُت آسان۔ آے کیٛاہ ووٚننس؟ مہ ترٛوو نرِ، یتھ مجلسہِ منٛز چھُ کوٚرمُت۔ دوٚپنس، پوٚترو، کھۄنہِ پٮ۪ٹھ مَرِ، فاقہٕ پھرِ، تھکہٕ نَے نوٚمَے نَرِ، لیلہٕ کران اصغرو اصغر۔ ؤلِو یِمن معصوٗمن کرو لیلہٕ، علی اصغر کرِ نا لیلہٕ عزادارو۔ دوٚپنس، پوٚترو، ژےٚ کھۄنہِ پٮ۪ٹھ لیکھاکھ ہا، مگر أکِس أکِس کوترٕ مٲلِس آلو۔ بہٕ وٕچھِ کُس کُس رَٹہِ تھَر۔ دوٚپنَس، کوترو، ژےٚ کُنہِ پٮ۪ٹھ۔ ژےٚ کُنہِ پٮ۪ٹھ۔ ژےٚ کُنہِ پٮ۪ٹھ۔ نیران نا۔ اے، کُس آلو دیُتنس؟ دوٚپنس، بوزرو، اے جناب حسین ہسا چھُ وۄنۍ پٮ۪ٹھ۔ اے پوتر مالیو، اے ترٛوو نندر امام حسینس، اے پوتر۔ ژےٚ کھۄنہِ پٮ۪ٹھ۔ رسول عربی یعنی ووٚننس کیٛاہ؟ دوٚپنس، پوٚترو، مہرِنۍ کوٗر مٔلِتھ سوٗر، پھیرٕ میدانس ناد ناد دِوان، ولو اصغرو، نیرِ چٲنۍ مہرِنۍ کوٗر۔ سۄ کیٛاہ آسی پھیران میدانس، سُہ آسی اصغرو، اصغرو کران۔ نَے بنا پیٖم شۄہربان، نَے بنا وجہ سۭتۍ۔ لگے قربان، کوہس پٮ۪ٹھ ژلو ولو اصغرو، لگے قربان، کوہس پٮ۪ٹھ ژلو۔ میانہِ پوترٕ، ولہٕ میانہِ پوترٕ، پوترو۔ چھُ گٔے زن ظٲلمن کعبان۔ میانہِ پوترٕ ظٲلمن چھُکھ کعبان۔ توٚت نہ صٲب وادی کانٛہہ۔ ولو اصغر۔ پوترو، ییٚتہِ چھُم نہٕ آب اِمکان۔ تَتہِ چھے پٔرۍ پٔرۍ آب۔ ولو، ولو اصغر۔ تَتہِ ما بَنہِ آب اِمکان؟ ییٚتہِ ما بَنہِ آب؟ آے پوترو۔ عزادارو، ہے رس رس اتلو نرِ، آ پوترو، ییٚتہِ چھُنہٕ۔ تَتہِ چھےٚ بٔرۍ بٔرۍ۔ میانہِ پوترٕ تَتہِ کیٛاہ کرٕ؟ آ پوترو، ییٚتہِ چھُنہٕ۔ یتھ مجلس منٛز جناب پوٚتُر مٲلۍ اکھ اکھ عدلہِ دَرِ رٮ۪ل کرو پوٚتُر مٲلِس سۭتۍ، دوٚپنس پوٚتُر، ییٚتہِ چھُنہٕ۔ تتہِ کیٛاہ کرے، تتہِ کیٛاہ کرے؟ اے پوٚتُر مالیو، لیلہٕ کرو نا پوٚتُر ماجن سۭتۍ۔ کیٛاہ کرے؟ رس رس تٔتۍ کڑے کٲم۔ دوٚپنس پوٚتُرو، بہہ بہہ، رس رس تٔتۍ۔ یِمن علی اصغرس چھِ نا آلو کران، آ پوٚتُرو، بہہ بہہ، رس رس تٔتۍ۔ بس جانِ محمد وآلِ فاطمہ محمد صلوات۔